اما ییٚلہِ نبی لولاک صلی اللہ تعالیٰ علیہ وسلمن ووٚن، دنس بلال، از ٲسۍ مسجد منٛز ابو جہل لعین۔ از ٲسۍ بلال ولید ابن مغیرہ مسجد پاکس منٛز، مگر میانہِ بلالو، ژےٚ چھُے تمہِ ساتن نٮ۪بر نیرُن۔ شاباش، ژےٚ چھُے تمہِ ساتہٕ، وَلہٕ وقتہٕ کہِ مُسلمانو، نبی تاجدارن وۄنۍ کم تکلیف تُلی، نبی تاجدارن وۄنۍ کم آزمٲیش تُلی، مگر ژٕ چھُے آس وُنہِ تہِ اختلافن ہُنٛدُے شکار، ژٕ چھُکھ وُنہِ تہِ بحث و مباحثن ہُنٛدُے شکار۔ اما ییٚلہِ بلالس آلو آو کرنہٕ، بلال دپان، لبیک یا رسول اللہ صلی اللہ علیہ وسلم، میانہِ ٹاٹھہِ سرور، بہٕ حض نیرٕ نٮ۪بر، بہٕ نیرٕ۔ ہتا بلال، رٲضی چھُکھا نٮ۪بر نیرنہٕ خٲطرٕ؟ اہن حض یا رسول اللہ، اگر اسلام قبول کرن، شاباش، اگر اسلام قبول کرن۔ مگر ملک الجبار خداے وُچھان، وۄنۍ یتھ آو سیدنا جبرائیل علیہ السلام۔ کیٛاہ ووٚننس؟ کلام ووٚنُس نبی پروردگارن۔ دپان، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حض چھُس ہیرٕ کنہِ وُچھان، ابو جہل لعینن کیٛاہ ووٚنوٕ، مگر خبردار میانہِ ٹاٹھیو، خبردار میانہِ ٹاٹھیو، یُتھ نہ بلال مجلس منٛز نٮ۪بر نیرِ۔ یُتھ نہ بلال مجلس منٛز نٮ۪بر نیرِ، یُتھ نہ صہیب رومی مجلس منٛز نٮ۪بر نیرِ، یُتھ نہ یِم یار نٮ۪بر کڑیاکھ۔ اہن حض پروردگار، کیازِ؟ دوٚپُن، ٹاٹھیو، میانہِ ٹاٹھیو، بلالن چھُکھ مونمُت مگر پزِ دِلہٕ۔ مگر، شاباش، مگر بلالن چھُکھ مونمُت مگر پزِ دِلہٕ۔ ابو جہل لعین چھُ تس کوٹس ٹھٹہٕ کران، یا رسول اللہ۔ یہِ حض چھُ نعوذ باللہ من ذالک ٹھٹھے یوت کران، یا رسول اللہ۔ مےٚ نہ حض چھُنہٕ یِمن ہُنٛد اسلامٕے ضروٗرت۔ فی قلوبہم مرض فزادہم اللہ مرضا ولہم عذاب الیم بما کانوا یکذبون۔ نہ حض، یِمن چھِ بٮ۪مٲرۍ ترٲومٕژ، مۄہر ترٲومٕژ پروردگارن دِلس منٛز، سۄ مۄہر یِمن ہٹی نہٕ۔ ژےٚ حض چھُے سُے بلال، ییٚمۍ بلال حبشہِ پٮ۪ٹھ آو، کرٛٮ۪کھ لٲیِن لا الہ الا اللہ محمد رسول اللہ۔ تو مسلمانو، نبی اکرم صلی اللہ علیہ وسلمن دِژاے آیہِ دعوت۔ کمہِ خٲطرٕ؟ کہِ یِم گژھن اسلامس اندر دٲخل، یِم پرن لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ یِہوٚے محنت کٔر کٔشیٖرِ اندر حضرت امیر کبیر میر سید علی ہمدانی رحمت اللہ تعالیٰ علیہ۔ نتہٕ ٲسۍ ژٕ بہٕ مسلمان، نتہٕ ٲس اَسہِ پتہ کلمہٕ کیٛاہ گوٚو۔ نہ، نہ، نہ۔ یُس زن ہمدان والٮ۪ن دوٚپُن، تۄہہِ گوٚوٕ پنُن شہر حوال، مےٚ چھُو دعوت دِژمٕژ جناب نبی رحمتن، مےٚ چھُ نبی صٲبنِس اُمتس کلمہٕ آپراوُن، یِمن چھم کلمٕچ تعلیٖم دِنۍ، یِمن چھُم ونُن لا الہ الا اللہ محمد رسول اللہ۔ سبحان اللہ۔ اما کۭژاہ تڑپ ٲس کائنات کِس پیغمبرس جناب محمد رسول اللہ صلی اللہ۔ رب کائناتن دوٚپ، یا رسول اللہ صلی اللہ علیہ وسلم، ابو جہل لعین گژھِ نہٕ اندر اژُن، ژےٚ چھُے پنُن بلال۔ سبحان اللہ۔ یُس بلال تتہِ سیٚکہِ پٮ۪ٹھ پوو امیہ بن خلفن، پتہٕ اوسُس عذاب کران، یہِ اوس تیٚلہِ تہِ کرٛٮ۪کھ دِوان، یا صمد، یہِ اوس تیٚلہِ تہِ ونان، میانہِ رۄبا، میانہِ رۄبا۔ یِہوٚے سیدنا صدیق اکبر درٛاو۔ دوٚپنس، ہتا بلال، وۄنۍ ون لۄتہِ پہمتھ، ییٚلہِ ژٕ رۄب سُنٛد ناو چھُکھ نا ونان زورٕ، یا بہ چھی عذاب کران زیادٕ، رۄب سُنٛد ناو ون تہٕ لۄتہِ۔ دوٚپنس، یا ابو بکر صدیق رضی اللہ تعالیٰ عنہ، بہٕ چھُس ونان پنٕنۍ کِنۍ بہٕ ونہٕ ہا لۄتہِ، مگر دِلہٕ مُبارکس منٛز چھُے نہٕ مےٚ لۄتہِ کھسان رۄب سُنٛد ناو۔ سبحان اللہ۔ امی سیدنا صدیق اکبرن بوٗز، شش واتناوُن در دربارِ محمد رسول اللہ۔ سبحان اللہ۔ نبی پاک تہِ کوتاہ محبت اوسُس کران۔ دوٚپنس، ٹاٹھہِ سرور بلال چھُ عذابس اندر۔ میانہِ نبی بلالس تیوٗت عذاب۔ دوٚپنس، اے سیدنا صدیق اکبر، چون غرض؟ دوٚپنس، بہٕ حض یِمہٕ ہا بلال مٔلۍ یا رسول اللہ۔ ابیہ بن خلفس ووٚنُن، دوٚپنس، ہے، کٕنہِ ہا نا یہِ غلام؟ دوٚپنس، ژٕ ہیٚکہِ ہا نہٕ ہٮ۪تھ کینٛہہ۔ ابیہ بن خلفن لگوو زبردست قۭمتھ، مگر یورٕ کوٚر لبیک سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ۔ بلال ہیوٚتُن مٔلۍ۔ وٕچھِو نبی تاجدارن کیٛاہ ووٚنُس۔ دوٚپنس، اے ابو بکر، ژےٚ ہیوٚتتھ بلال مٔلۍ، مگر بلال سٕنٛدِ خریدٲری منٛز تھٲیزِہن شٲمِل جناب محمد رسول اللہ۔ یہِ حض چھُ عاشقِ رسول، یہِ حض چھُ صحابی رسول۔ أمِس چھِ آز مےٚ تہِ تکلیف حضرت محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ خٲطرٕ۔ یہِ حض چھُ سُہ بلال رضی اللہ تعالیٰ عنہ، ییٚمۍ کم کم آزمٲیشہِ برداشت کرِ، مگر دامن یلہٕ ترٛووُن نہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم کینٛہہ۔ مسلمانو، نبی علیہ الصلوۃ والسلام گلی پتہٕ گلی طائف کِس مٲدانس اندر سنگہِ باران وسان، خوٗنہِ مبارکس اندر پایہِ مبارک یتھ نعلینہِ مبارک منٛز بند گژھان، مگر طائفٕکۍ لُکھ بیٚیہِ کنہِ لایان، مگر نبی علیہ الصلوۃ والسلام نہٕ دعا تہِ کران بد کینٛہہ۔